جموں کشمیر میں سیاسی ماحول ہے۔ 2014 کے بعد پہلی مرتبہ اسمبلی انتخابات کا اعلان ہوا اور ان انتخابات میں نئے چہرے میدان میں آئے۔ خاص کر جس طرح سے آپ کو پتہ ہے، حال ہی میں ہوئے پارلیمانی انتخابات میں ایک ویو چلی انجینئر رشید کے تئیں، اور آج ان انتخابات میں، یعنی اسمبلی انتخابات میں، اے آئی پی نے مختلف ڈسٹرکٹس میں مختلف کینڈیڈیٹس میدان میں اتارے ہیں اور ہم ابھی بڈگام اسمبلی کانسٹیچوئنسی میں موجود ہیں اور میرے ساتھ اے آئی پی کینڈیڈیٹ مہراج دین ہے۔ مہراج دین کا تعلق گلوم پورہ سبدن سے ہے اور کیونکہ نیا چہرہ ہے، سیاست میں پہلی بار آیا ہے۔ مہراج صاحب، مجھے بتائیے، سیاست میں آنے کی وجہ، کیونکہ آپ کا خاندان سیاست سے وابستہ نہیں ہے، آپ نے سیاست کو چنا کیوں، وجہ کیا ہے؟ Thank you so much. اللہ تعالیٰ ہس کُن لاکھ لاکھ شُکُر۔ اَمہِ پتہٕ چھُس بہٕ شُکریہ کران انجینئر صٲبُن، اَمہِ پتہٕ بہٕ پننہِ یوٗتھُک کران شُکریہ، یِمو بہٕ یتھ قٲبِل چُنُس۔ سیاستُک یِنُک میون مقصد چھُ یہِ کہِ تھوڑا کرہا عبادت، لُکن سۭتۍ گژھٕ ہا، لُکن نِش بیٚہمہٕ ہا، لُکن ہٕنٛدۍ مسلہٕ مسٲیِل کرہا ٹھیٖک۔ وۄنۍ اتھ منٛز چھِ اَسہِ چھُ وٕنکیٚن اکھ یُس یہِ فیوٗچر چھُ اَسہِ، یوٗتھ بچن ہُنٛد چھُ دۄہ کھۄتہٕ دۄہ ہٮ۪وان ختم گژھُن۔ وۄنۍ یِم چھِ لٔگمٕتۍ ڈرگسس کُن۔ وۄنۍ ڈرگسس کُن کیازِ چھِ یِم لٔگمٕتۍ؟ اتھ چھُ بوٚڑ وجوٗہات اتھ پٔتۍ کِنۍ۔ اَسہِ چھُ یورٕ بڈگٲمِس منٛز چھُنہٕ اَسہِ کارٕبار کِہیٖنۍ نہٕ۔ ٹوٹل چھِ اَسہِ چھُ ویٖک، یہِ چھُ ڈیولپمنٹ طریٖقہٕ تہِ ویٖک، بڈگوم چھُ اَسہِ واریاہ ویٖک۔ یَتھ منٛز چھِ اَسہِ ساروی کھۄتہٕ بٔڑ بِزنس برٛک کِلن، بَٹھٕ چھِ اَسہِ۔ اکھ بَٹھ چھُ پَکناوان 50 فیملین، 40 فیملین۔ یِمن چھَنہٕ 2020 پٮ۪ٹھ گژھان لاس نہٕ رِنیو کِہیٖنۍ نہٕ وۄنۍ۔ گوٚو اکھ سسٹم اَسہِ یِوان۔ اَمہِ پَتہٕ دِمو أسۍ نظر ٹِپر ایسوسیشن ہٕنٛز۔ اَسہِ چھُ ییٚتہِ سیوٚد گام اکھ، ییٚمِس وَنان نُسلا پورہ۔ نُسلا پوٗرِس منٛز چھِ 80% یِہوٚے بِزنس وۄنۍ۔ یُس یہِ نُسلا پوٗرِس منٛز بَٹھن ہُنٛد یہِ بِزنس چھُ وۄنۍ، یِمن ٹِپر والٮ۪ن ہُنٛد بِزنس چھُ اَسہِ 80%، یِمن چھِنہٕ دِوان ٹوٹل پَکنہٕ کِہیٖنۍ وۄنۍ۔ یِمن چھُ 20-20 لَچھَن رۄپیہِ چھِ اکھ اکھ ٹِپر، 50-50 لَچھَن رۄپیہِ اکھ اکھ ٹِپر وۄنۍ۔ اَتھ چھِ 15-15 لَچھ رۄپیہِ چھِ اَتھ فاینانس۔ یہِ چھُنہٕ ہٮ۪کان فاینانس، یہِ بِچار چھُنہٕ ہٮ۪کان قٕسطہٕ تہِ کٔرِتھ کِہیٖنۍ۔ یہِ چھُ وۄتھان شامَس، ییٚلہِ أمِس تورٕ بینک توٚرُتھ بقایت، گرٕ توٚرُتھ بقایت، یہِ چھُ وۄتھان، یہِ چھُ لگان ڈرگ۔ أمِس چھُنہٕ اَمہِ ورٲے بِچٲرِس کانٛہہ چارَے وۄنۍ۔ یِمن چیٖزن پٮ۪ٹھ کرو أسۍ تھوڑا فوکس۔ سون مُدعا مقصد چھُ یہِ کہِ أسۍ کرو کٲم، أسۍ رُکاوو یہِ یوٗتھ، بچاوو أسۍ وۄنۍ، یوٗتھ بچاوو أسۍ وۄنۍ، یِم اَنو پلیٹ فارمس پٮ۪ٹھ وۄنۍ، یِمن دِمہو نظر۔ انشاءاللہ چھِ اَسہِ اُمید، انشاءاللہ چھِ اَسہِ اُمید، اَسہِ چھُ پازِٹِو یِوان۔ اَسہِ چھُ راتھ انشاءاللہ پارلمنٹس منٛز چھِ أسۍ راتھ زیوٗنمُت، انشاءاللہ آز تہِ آسہِ سٲنۍ جیٖت۔ یہِ رُکاوو، یہِ ڈرگ رُکاوو أسۍ۔ اَتھ منٛز دِمو أسۍ بیٚیہِ مزیٖد نظر۔ یُتُے یوت چھُنہٕ کِہیٖنۍ وۄنۍ۔ اَسہِ چھِ ڈیولپمنٹ یِم اَسہِ چھِ بڈگٲمِس منٛز وۄنۍ، اَسہِ چھِ ییٚکیٛاہ میڈِکل پرابلم چھِ اَسہِ بڈگٲمِس منٛز وۄنۍ۔ أسۍ چھِ اَسہِ میڈِکل چھِ اَسہِ، ایجوکیشن چھِ اَسہِ بڈگٲمِس منٛز پرابلم وۄنۍ۔ میڈِکل چھِ اَسہِ یہِ پرابلم، اَسہِ چھُنہٕ کانٛہہ ہاسپٹل بڈگٲمِس منٛز کِہیٖنۍ وۄنۍ۔ أسۍ ییٚلہِ نظر چھِ دِوان، اَسہِ چھُ کانٛہہ أکِس 2 بجے راتھ گژھِ اَسہِ کانٛہہ بٮ۪مار، أسۍ چھِ واتان بڈگوم۔ سرینگرس چھِ أسۍ نزدیٖک، نِیر ایباوُٹ 4-5 کِلوٗمیٖٹر چھِ أسۍ سرینگر نزدیٖک۔ اَسہِ چھُنہٕ کانٛہہ سسٹمٕے اَتہِ وۄنۍ۔ تَتہِ چھےٚ واتان شےٚ گاڑِ ٹوٹل پارکِنٛگ منٛز وۄنۍ۔ یہِ پیشنٹ ییٚلہِ یِوان چھِ یور، اَمہِ سۭتۍ نوٚو ہسپتال بنوو۔ سُہ بنیو وۄنۍ اَسہِ راتھ، تَتھ لَگن وۄنۍ اَسہِ 3 ؤری۔ سُہ تہِ بنیو اَسہِ راتھ، خبر کَس چھُ سمجھ، خبر کَس کوٚر اللہ تعالیٰ ہَن، خبر کُن دِل پھُٹ راتھ، تہٕ سُہ بنیو تٔمۍ سٕنٛدِ وساطت بنیو سُہ۔ نَتہٕ اوس نہٕ سٲنۍ اِمکانا، أسۍ دِمہو نہٕ نظر، أسۍ وٕچھو نہٕ، مےٚ باسان لایف ٹایم۔ کیٛازِ؟ ییٚلہِ نہٕ پٔتمٮ۪ن 7 ؤرِیَن اَسہِ وٕچھ ہسپتال، وۄنۍ کَتہِ وٕچھو أسۍ وٕنکیٚن پَتہٕ ہسپتال وۄنۍ؟ یہِ بنیو اَسہِ راتھ، ییٚتہِ پٮ۪ٹھ یہِ ایل جی گورمٮ۪نٛٹ آیہِ، اَتہِ پٮ۪ٹھ آسہِ تھوڑا فنڈٕز، اَتھ منٛز اوس نہٕ کانٛہہ کرپشن ورپشن کِہیٖنۍ وۄنۍ، یہِ بنے اَسہِ راتھ۔ یِم وٕنکیٚن نٔے نٔے یور سیاست دان چھِ یِوان، یِم چھِ وٕنکیٚن پننہِ پننہِ دٔلیٖل وَنان۔ وٕچھ حظ، اَتھ منٛز وَنہٕ بہٕ تۄہہِ کَتھ اَکھ، وٕنکیٚن چھِ یِوان اَسہِ نیشنل کانفرنس چھِ ساروی کھۄتہٕ بٔڑ پارٹی چھِ اَسہِ ییٚتہِ یِوان، وَنان چھِ، دِوان چھِ یِم پَنٕنۍ مینِفیسٹو۔ گوٚو یِم وٲتۍ 70 ؤری وٕچھان، یِوان چھِ وٕنکیٚن پی ڈی پی، دِوان چھِ پَنُن مینِفیسٹو۔ سون مینِفیسٹو چھُ یہِ کہِ أسۍ بچاوو یوٗتھ ڈرگسہٕ تَلہٕ، بیٚیہِ اَنوکھ أسۍ یِم نوجوان چھِ اَسہِ جیلو منٛز، أسۍ اَنوکھ یِم کٔڑِتھ وۄنۍ۔ اَسہِ اَنوکھ یِم کٔڑِتھ۔ گۄڈٕنیُک فوکس چھُ اَسہِ انشاءاللہ، اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر، سسٹم چھُ اَسہِ ٹھیٖک، پازِٹِو چھِ اَسہِ ژۄپٲرۍ یِوان۔ اَسہِ چھُ وٕنکیٚن ییٚکیٛاہ ساوُتھ چھِ اَسہِ، راتھ آو نہٕ سٲنِس ساوُتھَس منٛز ٹوٹل کِہیٖنۍ نہٕ۔ آز دِیِو تُہۍ نظر ساوُتھَس منٛز کیٛاہ چھےٚ سٲنۍ، وٕنکیٚن چھِو تُہۍ وٕچھان، سٲری چھِ وٕنکیٚن، یوٗتھ چھُ وٕنکیٚن سورُے وٕچھان، توتہِ چھِ اَسہِ وٕنکیٚن واریاہ ٹھیٖک ٹھاک فیت۔ انشاءاللہ أسۍ اَژو یہِ اسمبلی منٛز، اَژو أسۍ ٹھیٖک ٹھاک پٲٹھۍ۔ انجینئر رشید صٲب اَسہِ وارٕ کارٕ یور وۄنۍ۔ أسۍ اَنو گۄڈٕنیُک سٲنۍ فوکس چھُ اَسہِ، أسۍ اَنو گۄڈٕنیُک یُس اَسہِ لۄکُٹ نوجوان چھِ اَسہِ جیلَن منٛز، أسۍ کَڑو گۄڈٕنیُک جیلہٕ منٛز نٮ۪بر۔ اَمہِ پَتہٕ رُکاوو أسۍ ڈرگس۔ اَمہِ پَتہٕ دِمو أسۍ نظر یِم اَسہِ بَڑٕ ڈیولپمنٹ، پننہِ پننہِ کانسٹِچُوَنسی چھےٚ ڈیولپمنٹ، یِم کَرو أسۍ وۄنۍ۔ وٕچھ حظ، بہٕ وَنہٕ پننہِ کانسٹِچُوَنسی کَتھ اَکھ وۄنۍ۔ یُس یہِ میٲنۍ کانسٹِچُوَنسی چھےٚ، بڈگامٕچ کانسٹِچُوَنسی، یہِ چھےٚ ساروی کھۄتہٕ ویٖک۔ نہ چھُ ییٚتہِ کاربار کانٛہہ چیٖز، نہ چھُ ییٚتہِ کانٛہہ سسٹم، نہ چھُ اَسہِ میڈِکل سسٹم ییٚتہِ، نہ چھُ اَسہِ ایجوکیشن سسٹم کانٛہہ۔ کم از کم ییٚتہِ گوٚژھ آسُن، وٕچھ حظ، یونیورسٹی گٔژھ آسٕنۍ ییٚتہِ وۄنۍ۔ بہٕ دِمہٕ نظر، جی ایم سی ہاسپٹل آو اَسہِ یَتھ 4 ؤری، 5 ؤری برونٛٹھ، سُہ ووت نہٕ ہندوارہ۔ اَسہِ چھُنہٕ ییٚتہِ ٹوٹل سسٹمٕے کانٛہہ وۄنۍ۔ ایجوکیشن سسٹم چھُ اَسہِ، سُہ تہِ چھُ اَسہِ بِہِتھ۔ یِمن چیٖزن پٮ۪ٹھ چھِ اَسہِ تھوڑا۔ اچھا، مےٚ ؤنِو تُہۍ، تۄہہِ ووٚنوُ ڈیولپمنٹٕچ کَتھ، تۄہہِ کٔرٕو برٛک کِلنَن ہٕنٛز کَتھ، تۄہہِ کٔرٕو ٹِپر والٮ۪ن ہٕنٛز کَتھ، تۄہہِ کٔرٕو بے روزگٲری ہٕنٛز کَتھ، تہٕ تۄہہِ کیٛاہ چھُ باسان، کَتٮ۪ن چھےٚ ماضی منٛز روٗزمٕژ کٔمی، یِم چیٖز چھِنہٕ ہیٚکمٕتۍ گٔژھِتھ؟ وٕچھ حظ، بہٕ وَنہٕ تۄہہِ اَکھ کَتھ، ساروی کھۄتہٕ بٔڑ اَکھ کَتھ چھِ اَتھ منٛز وۄنۍ۔ ییٚلہِ أسۍ نظر دِمو، تۄہہِ ووٚنوُ ٹِپر ایسوسیشنٕچ کَتھ اَکھ وۄنۍ۔ نِیر ایباوُٹ چھِ سٲنِس بڈگٲمِس منٛز چھِ ٹِپر، یِم ہَتَن منٛز کینٛہہ چھِ ساسَن منٛز أسۍ بڈگٲمِس منٛز۔ یُس ساروی کھۄتہٕ بوٚڑ روزگار اَسہِ ییٚتہِ وۄنۍ۔ یہِ چھُ بڈگٲمِس منٛز، پوٗپرَس منٛز چھِ، نُسلا پوٗرِس منٛز چھِ اَسہِ، شُلی پوٗرَس منٛز چھِ اَسہِ یِم ٹِپر ایسوسیشن وۄنۍ۔ مطلب، یِم چھِنہٕ ہٮ۪کان موٗمٮ۪نٛٹے یِمَن ٹِپرَن کٔرِتھ کِہیٖنۍ۔ کیٛازِ؟ وۄنۍ چھِنہٕ یِمَن دِوان بِچارَن نایٹَس تہِ پَکنہٕ کِہیٖنۍ نہٕ۔ اَتھ دِمہو نظر، یِمَن کیٛازِ چھِنہٕ دِوان پَکنہٕ؟ اَکھ اوس سِسٹَم اَکھ۔ دوٚیِم چیٖز چھِ اَسہِ، وٕچھ اَسہِ مسلہٕ مسٲیِل چھِ اَسہِ واریاہ بڈگٲمِس منٛز وۄنۍ۔ یہِ گٔے ٹِپر والہِ سِسٹَم اَسہِ وۄنۍ۔ بیٛاکھ کَتھ اَکھ پیٚیہِ مےٚ وٕنکیٚن یاد اَکھ وۄنۍ، ییٚلہِ بہٕ یوکُن چھُس دِوان نظر، یُس میٛٲنۍ کانسٹِچُونسی چھِ، یَپٲرۍ چھِ اَسہِ یِوان آرتھ اَکھ۔ آرتھَس منٛز گوس بہٕ یَوٕ، تَتہِ سَمکھیو مےٚ اَکھ جوان اَکھ، دوٚپُن، ییٚتہِ پٮ۪ٹھ بہٕ ماچھ چھُس زامُت، یَتھ روڈَس چھُنہٕ زٕہٕنۍ گوٚمُت روڈِ پھوٚلہ زٕہٕنۍ وۄنۍ۔ دوٚپُن، اَسہِ چھِ وۄنۍ بلیک کٹِنٛگ اورٕ ترٛاوان، اَسہِ چھُ مکان گژھان بۄن بۄن، سڑک چھِ گژھان ہیوٚر ہیوٚر وۄنۍ۔ یِم چھِ اَسہِ واریاہ بٔڑۍ مسلہٕ مسٲیِل چھِ اَسہِ یَتھ منٛز وۄنۍ۔ बिल्कुल। तो नाजरीन, ये महराज दीन थे। इन्होंने कहा कि यूथ ने इन्हें खड़ा किया है, इनका दावा है कि जीत इनकी होगी। महराज साहब, एक सवाल, क्योंकि नेशनल कॉन्फ्रेंस के नायब सदर मैदान में है उमर अब्दुल्ला, बडगाम से जो आगा सैयद हसन के फर्जंद है, आगा सैयद मुंतज़िर, वो मैदान में है। क्या आपको लगता है उनके सामने आपका मुकाबला है? وٕچھ حظ، مےٚ چھُ باسان پنٛنِس پانَس پٮ۪ٹھ، بہٕ وَنہٕ تۄہہِ، عمر عبداللہٕنۍ چھَنہٕ پِکچَرٕے بڈگٲمِس منٛز کِہیٖنۍ۔ وٕچھ حظ، یہِ چھےٚ سِمپٕل سی کَتھ اَکھ، سُہ لَڑیا گاندربلَس کِنہٕ سُہ لَڑِ بڈگٲمِس؟ ییٚلہِ سُہ وٕنہِ گاندربل واتہِ کِنہٕ سُہ واتہِ وُنہِ بڈگوم؟ یہِ چھِ کامَن سٮ۪نٕس، یہِ چھےٚ مطلب لُکَن پَتہ، یِم چھِ اَسہِ بیوقوٗف بَناوان۔ وٕچھ حظ، بہٕ وَنہٕ تۄہہِ کَتھ اَکھ وۄنۍ، بڈگٲمِس منٛز آو سُہ اَسہِ، سُہ آو اَسہِ بڈگٲمِس منٛز راتھ۔ بڈگٲمِچ کَتھ کَرٕ بہٕ، مین بڈگٲمِچ کَتھ کَرٕ بہٕ، بڈگٲمِس منٛز چھُنہٕ اَسہِ آبٕے۔ بڈگامہِ ٹاونٕچ کَتھ، اَتھ چھِ أمپوٗرا سۭتۍ وۄنۍ۔ 7 ؤرِین منٛز چھُنہٕ یِمن آب کِہیٖنۍ نہٕ۔ یہِ کِتھ کٔنۍ یِیہِ بڈگوم؟ بہٕ چھُس دَپان، أمِس کُس چہرٕ ہٮ۪تھ یِیہِ پگاہ بڈگوم؟ یہِ کۄس دٔلیٖل وَنہِ بڈگامہِ کٮ۪ن وۄنۍ؟ بہٕ چھُس بڈگٲمِس، یُس مین ٹاونٕچ کَتھ چھُس بہٕ کَران، اَسہِ چھُ ٹاوُن، یہِ چھُ اَسہِ اَکھ تاج اَکھ وۄنۍ۔ یِمن چھُنہٕ آب 7 ؤرِین میلیو نہٕ بڈگٲمِس، باقین کیٛاہ حال آسہِ؟ وۄنۍ چھِ اَسہِ سیکنڈ ووٚنُے تۄہہِ، یُس تۄہہِ ووٚنوُ یہِ PDP یُک، وٕچھ حظ، بہٕ وَنہٕ تۄہہِ، سُہ چھُ آغہٕ خاندانُک، بہٕ چھُس تٔمِس ریسپیکٹ کران۔ تہٕ تِم ٲسۍ نہٕ سیاستَس لایق، تِم تہِ گٔے مےٚ مجبوٗر، تِم تہِ گٔے مےٚ۔ ییٚلہِ تِمو تہِ دِژ نظر، ڈیولپمنٹ چھَنہٕ کُنہِ جایہِ گژھان کِہیٖنۍ نہٕ وۄنۍ۔ وٕچھ حظ، بہٕ وَنہٕ تۄہہِ کَتھ اَکھ، اَتھ منٛز چھِ ساروی کھۄتہٕ بٔڑ اَکھ عمر عبداللہٕنۍ کَتھ، یُس تۄہہِ راتھ ؤنِو۔ عمر عبداللہ، بہٕ چھُس وَنان، عمر عبداللہ کُس بُتھ اَنہِ بڈگٲمِس منٛز، ییٚلہِ سُہ نظر دِیہِ، مین بڈگٲمِس چھُنہٕ آب کِہیٖنۍ نہٕ۔ وٕچھ حظ، اَمہِ پَتہٕ کیٛاہ سَمجھن وۄنۍ لُکھ؟ مطلب، جیٖت ہُنٛد دعویٰ کران تُہۍ؟ یہِ أسۍ چھِ یِن، اِنشاء اللہ۔ مےٚ چھِ راتھ نِمٕتۍ 25,000 ووٹ چھِ مےٚ راتھ نِمٕتۍ، آز آسہٕ بہٕ اِنشاء اللہ 35,000 پٕلس۔ बिल्कुल। तो नाजरीन, ये महराज दीन थे। इन्होंने दावा किया कि इस मर्तबा बडगाम असेंबली कॉन्स्टिट्यूंसी में इनकी जीत होगी, लेकिन ये आने वाला वक्त बताएगा किसके दावा कितने सच साबित होंगे। न्यूज़ 18 के लिए बडगाम से मैं आबिद हुसैन।